فون تہِ چھَنہٕ یہِ تُلان کِہیٖنۍ۔ مےٚ چھُ باسان، بہٕ اَژٕ۔ سونٛچان چھُس، اَژا کِنہٕ نہ؟ فلک، اَدٕ نَے تُلُتھ ژےٚ میون فون۔ عرفان نہ ہیٚکہِ نہٕ ژےٚ ورٲے زِندٕ روٗزِتھ۔ مےٚ چھُ باسان، میون گژھِ نہٕ وۄنۍ اور جان اَژُن کینٛہہ۔ کیٛاہ کَرٕ پانہ؟ مسا کر۔ فلکس ما کرنا بے قدری یِتھ کٔنۍ کینٛہہ۔ لاکھ کوٗشِش کرٕ بہٕ تٔمِس سمکھنس، مگر میون گژھِ نہٕ وٕنکیٚس اور جان اَژُن کینٛہہ۔ پکھ سا پانہ۔ کوٗری، کیٛاہ ٲسٕکھ کران؟ وَلہٕ بیٚہہ پَتھر، آرام کر۔ نا لالا، بہٕ ٲسٕے یِمن پَلوَن دۄن پرٛٮ۪س کران۔ مےٚ دوٚپ، اَتٮ۪ن روزن یِم زیادٕ پَلو، پَتہٕ چھِ وۄتھان گانٛد۔ جلدی جلدی مۄکلوم۔ بیٚیہِ اوسُے مےٚ گژھُن سٕژَس نِش۔ تٔمۍ اوس سوٗٹ سوٗمُت مےٚ ہٮ۪تھ، تٔمۍ چھُکھ تھوٚمُت آزٕ ڈیٹ۔ بہٕ اَنَے تورٕ سوٗٹ، بہٕ یِمَے جلدی۔ ہتے کوٗرۍ، وَلہٕ بیٚہہ ژٕ، کر ژٕ آرام، وَلہٕ بٕے دِمَے أنِتھ۔ ہے نا لالا، بہٕ ہا دِمہٕ پانَے تَتہِ نظر۔ تٔمۍ ما چھُے ژھوٚٹ زیوٗٹھ سوٗمُت، سُہ ما چھُے فِٹِنٛگ تہِ کران برابرٕے۔ وۄنۍ کَرٕ بہٕ تٔتی ٹرٛاے تہٕ تَمے۔ اچھا، نیر خۄدایَس حوالہٕ، خۄدایَس کوٚرمُکھ حوالہٕ۔ خۄداے کٔرِنَے پَنٕنۍ یٲری۔ اَدٕ لالا، بہٕ ہا نیرَے، ہاں؟ نیر خۄدایَس ہیٖٹرَس پٮ۪ٹھ ہا چھُے سیُن، اَتھ ہا تھٲیزِ نظر۔ کینٛہہ چھُنہٕ پَرواے، نیر خۄدایَس حوالہٕ۔ ہیلو دوستو، آز چھِ مےٚ تۄہہِ برونٛہہ کنہِ اکھ ایپ أنمٕژ یتھ ناو چھُ 1xBet app. یِم ساروی کھۄتہٕ بروسہٕ مند بُک میکر چھِ۔ PSG تہٕ سیری اے چھِ اتھ ایپہِ سپانسر۔ IPL چھُ چلان تہٕ اتھ ایپہِ پٮ۪ٹھ ہیٚکِو تُہۍ پنُن فیورٹ ٹیٖم بنٲیِتھ۔ اتھ ایپہِ پٮ۪ٹھ ہیٚکِو تُہۍ لایِو میچ وٕچھِتھ تہٕ لایِو میچُک رِزلٹ تہِ وٕچھِتھ۔ بیٚیہِ ہیٚکِو تُہۍ اتھ پٮ۪ٹھ بھوِش وٲنی کٔرِتھ کُس ٹیٖم زینہِ، کُس ٹیٖم ہارِ تہٕ کُس ٹیٖم کۭژاہ رنہٕ بنایہِ۔ تہٕ بیٚیہِ BMW کار، I phone, لیپ ٹاپ تہٕ بیٚیہِ تہِ مزید نقد کیش ہیٚکِو تُہۍ اتھ پٮ۪ٹھ آرام سان زیٖنِتھ۔ امہِ مزید اتھ منٛز چھےٚ واریاہ کینٛہہ گیمہٕ، یۄس تۄہہِ گیم پسند یِیو سۄ ہیٚکِو تُہۍ استعمال کٔرِتھ۔ استعمال کرنہٕ برونٛہہ چھِ تۄہہِ رجسٹریشن کرٕنۍ۔ رجسٹریشن وقتہٕ چھُ تۄہہِ سون پرومو کوڈ ضوٚرتھ، یتھ ناو چھُ کاش ویل۔ بیٚیہِ ہٮ۪کنو تۄہہِ ڈِپازِٹ 60,000 رۄپیہِ بونس تام یِتھ۔ بیٚیہِ ہیٚکِو تُہۍ پنُن زیوٗنمُت رقم پے T M, bank, phone پے، گوٗگل پے تہٕ بیٚیہِ تہِ نقد کینٛہہ پنُن رقم آسٲنی سان کٔڑِتھ۔ اسہِ ووت واریاہ کال استعمال کران تہٕ تُہۍ تہِ کٔرِو یہِ استعمال۔ تہٕ سونٛچان کیٛاہ چھِو؟ کومنٹہِ منٛز چھو لِنک پِن کٔرِتھ تہٕ گٔژھِو کٔرِو کلِک تہٕ کٔرِو رجسٹر۔ نتہٕ گٔژھِو گوٗگلس پٮ۪ٹھ تہٕ کٔرِو سٔرٕچ 1xBet app تہٕ کٔرِو رجسٹر۔ رجسٹریشن دوران چھُ تۄہہِ سون پرومو کوڈ ضروٗری ضوٚرتھ، یتھ ناو چھُ کاش ویل، تہٕ گٔژھِو زیٖنِو بونس۔ پٮ۪ٹھٕ چھَنہٕ گٲڑۍ تہِ یِوان کِہیٖنۍ۔ ژیر تہِ گوٚو واریاہ۔ یَپٲرۍ، یَپٲرۍ، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ ہے، گۄڈٕ بوز کَتھ۔ ژٕ کیٛاہ؟ ہے، تیٚلہِ گۄڈٕ بوز کَتھ، وۄنۍ بوز مےٚ۔ ژٕ کیٛاہ پَکان سیوٚدُے یعنی خٲلی؟ نہ فون نہٕ کینٛہہ۔ کیٛازِ تُلے ژےٚ بہٕ فون؟ ریٖزن؟ کیٛازِ تُلے ژےٚ بہٕ فون؟ مطلب، ژےٚ ما چھُے دٮ۪ماغ خراب گوٚمُت؟ مےٚ نہ چھُنہٕ دٮ۪ماغ خراب گوٚمُت کینٛہہ، مےٚ ووٚنُے ژےٚ ہَتہِ پھِرِ مےٚ نہ کٔرۍ زِ نہٕ فون کینٛہہ۔ کوتاہ سمجھاوَتھ بہٕ ژٕ؟ ژٕ کیٛازِ چھُکھ نہٕ یورُک بوزان؟ کیٛاہ سمجھاوَکھ؟ کیٛاہ سمجھاوَکھ؟ کیٛاہ؟ ہَلو، ژےٚ چھے غلط فہمی۔ مےٚ حظ چھَنہٕ غلط فہمی، ژےٚ دیُتُتھ مےٚ ہر وِزِ کوٚرُتھ ژےٚ مےٚ دغا۔ مےٚ ما چھُنہٕ چون کینٛہہ بوزنہٕ وۄنۍ بخٕش نہٕ مےٚ تِم۔ فلک، مہربٲنی کٔرِتھ، وٕچھ، گۄڈٕ بوز مےٚ کۭتیاہ لَٹہِ کوٚرُتھ ژےٚ فون۔ کیٛازِ میٲنِس فونَس چھُنہٕ تھاوان کٕہٕنۍ ویلیوٗ؟ نہ، چٲنِس فونَس اوس نہٕ کٕہٕنۍ ویلیوٗ۔ نہ ہٮ۪کَے ژےٚ بہٕ وۄنۍ فون تُلِتھ۔ نہ چھُ مےٚ ژےٚ کانٛہہ باسان، نہ چھُم ژےٚ کانٛہہ رِشتہٕ۔ ژےٚ ووٚنُتھ مےٚ ہر وِزِ ووٚنُتھ ژےٚ مےٚ اَپُز۔ بیٚیہِ ہٮ۪کہٕ نہٕ بہٕ چون اَپُز برداشت کٔرِتھ کینٛہہ، مےٚ گوٚو وۄنۍ آوُٹ آف کنٹرول۔ وۄنۍ بیٚہہ خۄدایَس حوالہٕ۔ مےٚ چھَنہٕ بوزٕنۍ چٲنۍ کَتھ۔ مےٚ چھَنہٕ چٲنۍ کَتھ بوزٕنۍ۔ مےٚ کیٛاہ کوٚر تَتھ؟ مےٚ نہ چھَنہٕ چانہِ کَتھٕ بوزٕنۍ۔ گۄڈٕ بوز یہِ کَتھ۔ مےٚ نہ چھَنہٕ چانہِ کَتھٕ بوزٕنۍ۔ مےٚ ما پرٛابلم۔ فلک، ژےٚ ہے ترٛووُتھ ہَویر۔ عرفانن ہے کوٚر اَمہِ موٗجوٗب برداش، کیٛازِ مےٚ چھُ ژےٚ سۭتۍ محبت کوٚرمُت فلک۔ بہٕ ہا چھُس چٲنۍ محبتن وولمُت۔ نتہٕ ترٛایہِ ہا بیٛاکھ یِتھ کٔنۍ تھاپر۔ فلک، یِہوٚے بروسہٕ چھَکھا ژٕ مےٚ پٮ۪ٹھ کران فلک؟ مےٚ نَے ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید۔ کیٛاہ اوسُس بہٕ چانہِ موٗجوٗب سونٛچان فلک؟ مگر مےٚ چھا پتہ لاسٹس کرکھ ژٕ یہِ۔ یوکُن بوز یوکُن، ژٕ ہا چھُکھ اکھ ژوٗر۔ تہِ ہا چھُ مےٚ پتہ ژٕ کیٛاہ چھُکھ۔ وٕنکٮ۪ن چھِ یِم ہاوان یِم مگرمچھ کے آنسو، یِم نہ چھِنہٕ فلکس ہٹہِ بۄن وسان کِہیٖنۍ۔ فلک! بہٕ نَے چھُس نہٕ ژوٗر، کم کتھ چھےٚ کران؟ مےٚ نَے ٲس نہٕ ژےٚ پٮ۪ٹھ اُمید ژٕ کرکھ یُتھ کلام۔ ہتے فلک، ہتے، مےٚ نَے چھُنہٕ یقیٖنٕے گژھان، یہِ چھا فلک وَنان کِنہٕ بیٚیہِ تہِ چھا کانٛہہ وَنان؟ یِہوٚے بروسہٕ چھُکھا ژٕ مےٚ پٮ۪ٹھ کران فلک؟ بہٕ نَے چھُس نہٕ ژوٗر فلک، بہٕ نَے چھُس نہٕ ژوٗر۔ فلک، اتھ ہے چھُ کانٛہہ ریٖزن۔ کیٛاہ ریٖزن؟ صرف ہیوٚک مےٚ یُتُے یوت بوزنہٕ کالہٕ اکھ ریٖزن، صُبحن بیٛاکھ ریٖزن۔ یہِ چھُنہٕ مےٚ تران سمجھے ژےٚ کۭتیاہ ریٖزن چھی۔ بیٚیہِ چھِ یِم ترٛاوان ییٚتٮ۪ن مگرمچھ کے آنسو۔ ژےٚ چھے خبر فلکس یار۔ ژٕ وَن تہٕ خبر کیٛاہ۔ ژٕ سمجھ تہٕ مےٚ غلط، مگر عرفان نہ چھی نہٕ غلط فلک۔ بہٕ ہا چھُس سچا محبت ژےٚ سۭتۍ کران فلک۔ ژٕ نَے گٔژھکھ نہٕ مےٚ غلط سمجھِنۍ۔ ژےٚ ؤنِتھ مےٚ کتھ، ژٕ چھُکھا سونٛچان فلکس گژھِ آر یُن؟ فلک، سۄ نَے چھَنہٕ کتھ۔ بہٕ نَے چھُس نہٕ اَمہِ موٗجوٗب وَدان، تِکیٛازِ ژےٚ گژھی آر یُن۔ پتہ مےٚ نَے چھُنہٕ تران فِکرِ، یَتھ دُنیاہَس منٛز کِتھۍ لُکھ چھِ۔ کالہٕ چھِ آسان یِتھ کٔنۍ، صُبحن چھِ آسان یِتھ کٔنۍ۔ فلک، تھاو وۄنۍ یہِ بکواس بنٛد، مےٚ نہ چھُنہٕ چون کانٛہہ بکواس بوزُن۔ کالہٕ چھِ آسان یِتھ پٲٹھۍ، صُبحن چھِ آسان یِتھ پٲٹھۍ۔ یہِ ژےٚ اصلیت چھے نا، ژٕ چھُکھ تی۔ باقٕے ؤنۍ تن دُنیا کینٛہہ۔ بیٚیہِ مہٕ کر مےٚ فون وون کینٛہہ۔ فلک۔ بیٚہہ، بیٚہہ، آیندہ کٔرۍ زِ نہٕ مےٚ فون۔ فلک، گۄڈٕ بوز کتھ۔ ہے، بوز لفنگ لنگورا۔ یہِ نا میٲنِس نمبرس فون یی۔ اگر أسۍ ژےٚ سۭتۍ رِشتہٕ کرو نا، لال کُس بُتھ دِیہِ ہا پگاہ لُکن؟ سُہ کُس بُتھ دِیہِ ہا یِمن رِشتہٕ دارن؟ بہٕ چھَس دَپان، بہٕ چھَس شُکُر کران تٔمِس خۄدایَس کُن، تٔمۍ بچووُس بہٕ ژےٚ ژوٗرَس نِش۔ بہٕ چھَس دَپان، لال کُس بُتھ دِیہِ ہا پگاہ یِمن لُکن تہٕ بیٚیہِ یِمن رِشتہٕ دارن۔ فلک، لاسٹس ہے یہِ نا مےٚ فون یی، بس۔ فلک، پچھتاوکھ لاسٹس، فلک۔ فلک، ژےٚ نَے چھی نہٕ پتہ، عرفانن کوتاہ ویتروو یتھ دِلس منٛز صرف چانہِ موٗجوٗب۔ بہٕ نَے چھُس نہٕ یژھان ژٕ گژھکھ پریشان روزٕنۍ۔ بہٕ نَے چھُس نہٕ ژوٗر۔ ییٚلے سچٲیی فِکرِ تٔری، پتہٕ سونٛچکھ پانے عرفان کیٛاہ اوس۔ فلک، ژےٚ کوٚرُتھ سٮ۪ٹھاہ غلط، فلک۔ کیٛاہ وَنہٕ؟ بہٕ تہِ کوٗتاہ غلط درٛاس۔ أمۍ گوٚبرَن کیٛاہ کوٚر میٛانہِ خٲطرٕ أمۍ عرفانَن۔ ہاے، مےٚ روٗد نہٕ یَتھ چٲرۍ عقلہِ احساس تہِ۔ کیٛازِ وقتَس پٮ۪ٹھ گژھِ کٲنٛسہِ ہُنٛد خٲر یاد تہِ روزُن۔ وۄنۍ چھُ بخشن ہار سُے خۄدا۔ کیٛازِ بہٕ چھُس غلط کٔرِتھ گوٚمُت۔ مےٚ کوٚر بوٚڑ گۄناہ۔ بہٕ چھُس دَپان، وۄنۍ کِتھ کٔنۍ رَلاو بہٕ أمِس عرفانَس سۭتۍ یِم پٔژھۍ؟ کوریا۔ ہتا وقتہٕ وقتہٕ چھُس بہٕ پریشٲنی منٛز روزان۔ ژےٚ کیٛازِ گٔے ژیر؟ وٕنکیٚس ہے ژیر ٹایم گوٚو کوٗری۔ اہن لالا، مےٚ چھِ پَے وٕنکیٚن گوٚو ژیر ٹایم۔ پٮ۪ٹھٕ لوگُن روٗد۔ توتہِ اوسُم پھٮ۪رن سۭتی۔ پتہٕ بوٚرُم سُہ بیگس منٛز تہٕ سُہ گوٚو نا اوٚدُر آب ہیوٗ۔ اَتھ تہِ اوسُم ڈُپٹہٕ تہِ رب ہیوٗ۔ وۄنۍ ہوٚکھ یہِ تھوڑا۔ بیٚیہِ اوس سٕژس نِش تیٖژاہ بیٖڑ۔ بیٚیہِ نا بَنے نہٕ گٲڑۍ تہِ سہل سہل۔ مےٚ پیوٚو تَتہِ پٮ۪ٹھ پایدٔلۍ، مےٚ پٮ۪ٹھٕ تھٔچِس۔ بیٚیہِ چھُم کَلَس تہِ تیُتھ دود، ژٕ مہٕ پرٛژھٕے لالا۔ ہتے کوٗرِ، بہٕ چھُس نا بامبران۔ تَوَے ووٚنمَے، ژٕ کیٛازِ آیَکھ لیٹ اورٕ؟ کیٛازِ یَتھ ووت نا ٹایم؟ وٕنکیٚس بجے 7:30۔ اہن لالا، مےٚ چھُ پَے ٹایم گوٚم لیٹ۔ گاڑِ ہُنٛد ہا گوٚم مسلہٕ، مےٚ ہا پیوٚوُے تَتہِ پٮ۪ٹھ پایدٔلۍ یُن، بیٚیہِ چھَم یِمَن زنٛگَن تہِ دَگ، کَلہٕ چھُم گیران۔ وۄنۍ کوٚرُے مےٚ کٲم، مےٚ تھوٚوُے کِچنَس منٛز بَتہٕ شیٖرِتھ۔ ژٕ وَتھ، ژٕ کھےٚ بَتہٕ تہٕ بہٕ ترٛاوَے آرام، بہٕ دِمہٕ ژٕ ما چَکھ چایہِ کَپا؟ نہ، بہٕ چَمَے نہٕ چاے، مےٚ چھُے کَلَس صحیح دود، بیٚیہِ چھُم زنٛگَن تہِ دود۔ اہنہِ، ژےٚ لۄکٕٹ چھَکھ، لۄکچہِ جوٲنی منٛز نَے چھُنہٕ بَنان فاقہٕ دیُن۔ یَتھ چھُ شام ٹایم۔ اہنہِ، وۄنۍ چھُ راتَس چھُ آرام کَرُن۔ تُلہٕ لالا، بہٕ ہا ترٛاوَے آرام۔ نیر گژھ ترٛاو ژٕ آرام، وَلہٕ بہٕ کھٮ۪مہٕ پانَے یہِ بَتہٕ پھوٚل۔ اَدٕ لالا، بَتہٕ کھیٚیہِ زِ۔ خبر أمِس کورِ کیٛاہ دٔلیٖل گٔے۔ گاہے چھُم دَپان کَلہٕ دود، گاہے کیٛاہ تامَتھ۔ خبر کیٛاہ پریشٲنی چھےٚ ذہنَس منٛز بِچارِ۔ تہٕ خٲر، وَلہٕ وۄنۍ مۄکلِنۍ یہِ راتھا واتھا۔ صُبحَس پرٛژھوس۔ فلک، فلک، مےٚ چھُنہٕ یقیٖنٕے گژھان۔ ژٕ چھےٚ مےٚ برٛونٛہہ کَنہِ، فلک۔ فلک، مےٚ ٲس ژےٚ سۭتۍ کَتھ کَرٕنۍ۔ فلک، یہِ نا مےٚ دھوکہٕ دِکھ۔ یہِ نا مےٚ ترٛاوَکھ۔ فلک، کَتھ کَرو کَتھ۔ عرفان، ژٕ چھُکھا ٹھیٖک؟ تِم نا چھَنہٕ کَتھٕے۔ اگر چٲنِس تہٕ میٲنِس رِشتَس ہیوٚر بۄن اوس نا، بہٕ نا ہٮ۪کہٕ نہٕ ژےٚ وَرٲے روٗزِتھٕے۔ ہتے فلک، مےٚ چھِ یِہوٚے اُمید ژےٚ پٮ۪ٹھ۔ تِکیٛازِ بہٕ ترٛووُس ساروٕے فلک۔ مگر اگر ہے ژٕ مےٚ ترٛاوَکھ کُنہِ ساتہٕ، فلک، بہٕ نہ ہٮ۪کہٕ نہٕ ژےٚ وَرٲے زِندٕ روٗزِتھ۔ ہتا وٕچھ عرفان، کٕم کَتھ چھُکھ کران؟ کیٛاہ گوٚوُے ژےٚ؟ بہٕ ہا چھَس آز تہِ چٲنۍ، پگاہ تہِ چٲنۍ۔ ہتے فلک، مےٚ چھِ یِہوٚے اُمید ژےٚ پٮ۪ٹھ۔ تی ہا چھُس سونٛچان۔ تَلے مےٚ سۭتۍ کر وعدٕ، فلک۔ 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 وۄنۍ کُس ویٚقار روٗد یتھ میٲنِس آسنس؟ بہٕ یہِ سونٛچان اوسُس، سُہ سونٛچُن کتھ لوٚگ وۄنۍ؟ فلک۔ مےٚ نَے دِژیٛاو نہٕ کٲنٛسہِ ساتھ، مگر ییٚلہِ ژٕ ساتھس ٲسٕکھ، مےٚ اوس باسان مےٚ چھُ پوٗرٕ دُنیا پانس سۭتۍ، فلک۔ وۄنۍ ژٕ چھُکھ دوٗر، فلک۔ بہٕ چھُس وۄنۍ تنہا، فلک۔ یِمے وعدٕ ٲسکھا ژٕ مےٚ سۭتۍ کران؟ فلک، عرفان نَے چھی نہٕ بے وفا۔ ہتے اوس کانٛہہ ریٖزن یُس نہٕ ژےٚ عرفان اوسُے بیان کران، فلک۔ بہٕ نَے چھُس نہٕ ژوٗر، فلک۔ بہٕ نَے چھُس نہٕ غلط، فلک۔ وَلہٕ سا۔ کوریا۔ وَن لالا۔ ہتے کوٗرِ ووٚن مےٚ یہِ زُو۔ کیٛاہ چھَکھ کران؟ نہ لالا، یہِ کیٛاہ سیُن ژاران؟ مےٚ دوٚپ آز رَنو کۄکُر تہٕ گَنٛڈٕ۔ بوٗزتھے کوٗری، ہتے پننِس دِلس منٛز ہے روٗدُم سٮ۪ٹھاہ آرزو۔ کیٛازِ عرفان، أہنٛدس تہِ آو اَسہِ واریاہ مدد۔ بہٕ وٕچھا سُہ کتہِ چھُ، تَوَے گژھٕ ہا توٚتَتھ تامَتھ۔ ٹھیٖکٕے چھا؟ خٲرٕے چھُ سا بِچارس، تَوَے گژھٕ ہا۔ ہتا لالا، اَسہِ کیٛاہ کٲم تور؟ ژےٚ کیٛاہ کرنہِ گژھُن عرفانس نِش؟ ییٚتہِ نا کران پنٕنۍ سونٛچ۔ تام بہلا گوٚو سُہ وۄپر، سُہ کیٛاہ سونٛچ کری ژےٚ؟ پنُن ٹایم چھُ کران ویسٹ، تَلہ بیٚہہ پتھر، دِ تھکھ ییٚتٮ۪ن۔ ہتے کوٗرۍ، بہٕ نے مانَے نہٕ یہِ دٔلیٖل۔ ہتے پانٛژھ ہیٚچھم پاے۔ تَمہِ ٹایمہٕ نے آو نہٕ کٕہٕنۍ، سُے بِچارٕ ووت برٛونٛہہ کُن۔ وقتہٕ وقتہٕ کوٚرنم، دوٚپنم، "لالا، ژٕ مہٕ بَر غم، بہٕ آسے ژےٚ سۭتۍ سۭتۍ، ییٚتٮ۪تھ ژےٚ ضروٗرت آسی، توٚتَتھ واتے بہٕ۔" اَدا لالا، ہا مہ ہا وَد وۄنۍ۔ وۄنۍ ہا چھُکھ ژٕ درٛامتُے، وۄنۍ ہا شیرٕے کالر والر، تُل نیر گژھ، دِ سُہ نظر، عرفان چھا ٹھیٖک؟ نیر۔ بہٕ آیہِ مےٚ اورَے پھیٖرِتھ، بیٚہہ ژٕ۔ نیر، بہٕ رَنہٕ تیٖتِس کالَس۔ بیٚہہ ژٕ، بہٕ آیہِ مےٚ اورَے پھیٖرِتھ۔ نیر۔ خۄداے، وۄنۍ گوٚژھ نہٕ أمِس لالَس یہِ عرفان سَمکھُن۔ اگر تہٕ أمۍ بوٗز، عرفان چھُ نیوٗمُت پُلیٖسَن، بیٚیہِ چھُ اوسمُت أمِس پُلیٖس ژھانٛڈان۔ خۄداے، لالَس گژھِ نا ڈِپرٛٮ۪شَن، مےٚ گوٚو ٹٮ۪نشَن۔ یَپٲرۍ وَنیٚیَم لالَس تہِ ما گژھ، ما گژھ، اَتہِ مونُن تہِ۔ خۄدایا، وۄنۍ روٗزٕم پریشٲنی۔ وۄنۍ گوٚژھ نہٕ عرفان سَمکھُن لالَس۔